راتہٕ پٮ۪ٹھ ووت بٔلۍ اوٚبرُے ہوت، نہ پٮ۪وان کران چھُنہٕ کِہیٖنۍ۔ اہن، سٲنۍ زٔمیٖن چھُ دَزان، روٗد لٲگِتھ چھُنہٕ لَگہِ لاگنٕے۔ تو گۄناہ سٲنۍ بیٚیہِ کیٛاہ، نَتہٕ گوٚژھ نہ یِتھِس ماہِ مُبارکَس لَگہِ روٗد لاگُن۔ ییٚلہِ نہٕ کانٛہہ روزدَر تہِ بیٚہونٕے، سٲری ییٚلہِ بیٖٹھۍ دُہٕلۍ کھاوٕنۍ نہ، وۄنۍ چھُنہٕ لاگان لَگہِ ہا روٗد تہِ کِہیٖنۍ۔ تو واے، ساریو چھُ منٛگہٕ منٛگ کران، دَپان چھُ روٗدَے لَگہِ ہا، روٗد لَگہِ ہا۔ سورُے چھُ کرنٕے۔ مےٚ ہاو چھُ باسان رُہُن وُہُن مۄکلیو یِہُس سورُے۔ تہٕ مرژٕوانٛگن بیولا وۄیاو حرامَے کُنہِ طرفہٕ جیٚیی۔ سۄ ہَنہِ کِتھ پٲٹھۍ جیٚیہِ، ییٚلہِ نہٕ پیوٚونٕے کینٛہہ۔ داو کو چھُ چلان خطرناک۔ تہٕ واے، وۄنۍ پیٚیہِ ہی، نتہٕ وٕچھ کُس اوٚبُر چھُ وٕنکٮ۪ن۔ تۄہہِ وَل وۄنۍ ساجہِ، وۄنۍ کیٛاہ کَرو أسۍ تہِ؟ أمۍ سٕے رۄبَس تانی۔ سٲنۍ کٲمہ چھِ منٛگہٕ منٛگ کَرٕنۍ۔ وۄنۍ ییٚلہِ نہٕ پٮ۪وان کَران تہِ چھُ کِہیٖنۍ تہٕ وۄنۍ کَتہِ چھُ اَسے تام لَگہِ ہا تہٕ ترٛاوہاو روٗد۔ تٔمۍ سٕے رۄبَس تانٮ۪تھ چھُ، یہِ خۄش چھُس گژھان، تی ہے چھُ کَران۔ نَتہٕ چھَکھ نہ لَگہِ ہا وٕچھان، أسۍ چھِ رۄبہٕ سٕنٛدِ خٲطرَے وٕنکٮ۪ن روزدَر بِہِتھ۔ نَتہٕ چھِ مےٚ تِم قٕسٕم برونٛٹھ کَنہِ، سنٛگتر چھِ، دَچھ چھِ، کیلہٕ چھِ۔ اگر مےٚ یِتھ پٲٹھۍ یِم دُہٕلۍ کھٲیی منٛز پٮ۪ن، اہنۍ بہٕ یِمن نار کَڑٕ، زَن ہے چھُ چاروٲے پَتہٕ کھٮ۪وان آسان، تِتھ پٲٹھۍ چھُس بہٕ کھٮ۪وان۔ مگر چھُنہٕ اِجازتٕے، کیٛاہ کَرو؟ چھُ روزدَر اِنسان، وۄنۍ ہے اَمے روزدٔری ہِنٛدۍ پَس لاگہِ ہا روٗد تہِ ہے۔ اَتے کَرٕہاو کٲم، کھاد واد سورُے کینٛہہ ہے چھُ ترٛاونَے۔ کُلۍ جوڑا رُوہاو تہٕ چھُنہٕ یِوان رُونہٕ تہِ کِہیٖنۍ، اہن ییٚلہِ نہٕ سِرہی زٔمیٖنَس۔ تو تھاو تو وۄنۍ۔ دَپہِ اِنسان رٮ۪تُک رٮ۪تَے چھُکھ دَران۔ آزٕ چھُکھ نہ ژٕ روزدَر نہ۔ وۄنۍ چھُکھ وَنان، ہاوان چھُکھ بہٕ چھُسو روزدَر۔ تو مےٚ ہاو پَتہٕے اوترٕ پٮ۪ٹھ بیٚیہِ جا۔ یہِ ہاو باسیووٕے وۄنۍ یَتھ ما آسہِ مَرُن نہ۔ یَتھ ما چھُ ٲخری لمحات چَلان۔ یَتھ ما آسہِ مَرنُے تہٕ یَتھ ما گژھِ جنٛگ بیٚیہِ۔ اَمے بیوٗٹھُکھ روزدَر۔ وۄنۍ چھُکھ ہاوان أکسٕے أکسٕے چھُکھ وَنان، بہٕ چھُسو روزدَر تہٕ بہٕ چھُسو روزدَر۔ تو یِم روزناو چھُ پَتہٕ لَگان کُنے یَتھ یہِ دِکھاوٕ آسہِ۔ ییٚلہِ وَنَکھ ژٕ أکسٕے، بہٕ چھُسو روزدَر تہٕ بہٕ چھُسو روزدَر۔ اَہَن، یِم روزناو چھُ پَتہٕ لَگان کُنے۔ اِنسان بیوٗٹھ روزدَر، اَہَن، ژےٚ چھُے رۄبَس نِش حِساب۔ ژےٚ کیٛاہ لُکَن نِش چھُ یہِ؟ ژٕ چھُکھ گژھان أکسٕے أکسٕے وَننہِ، بہٕ چھُسو روزدَر۔ دَپان ہے، اِنسان گوٚژھ ہر ہمیشہٕ پوٚزُے وَنُن۔ ییٚلے روزدَر چھُس، اَہَنہِ تیٚلے وَنہٕ أکسٕے أکسٕے، بہٕ چھُس روزدَر۔ وۄنۍ ییٚلہِ دُہٕلۍ کھاو آسہِ اِنسان، پَتہٕ کیٛاہ وَنہِ اِنسان، بہٕ چھُس دُہٕلۍ کھاو؟ ییٚلہِ بہٕ اوترٕ پٮ۪ٹھ دُہٕلۍ کھاو اوسُس نہ بیٚہوان، تیٚلے ٲسۍ مےٚ وَنان سٲری، نو غنی، ہۄپارِ چھُکھا کِنہٕ یَپارے چھُکھ؟ بہٕ ہاے اوسُس پَتہٕ دِوان دُبلَے دٲرِتھ، نہ، بہٕ چھُس اَپارے، کٲشِر پٲٹھۍ چھُس بہٕ روزدَر۔ وۄنۍ بیوٗٹھُس نہ بہٕ آزٕ روزدَر۔ وٕچھ، شام ٹایم ووت نہ، نَے اَکھ ہا تہِ چھُنہٕ مےٚ وَنان، آز اوسکھا روزدَر، آز چھُکھا روزدَر۔ بِذٲتی چھے وۄنۍ یِمَن پَتہٕے نہ، یہِ چھُنہٕ روزنٕے روزدَر، وۄنۍ ہاے چھُ وَنان تہِ کانٛہہ۔ نَے مسجد منٛز چھُس اَژان، تَتہِ چھِ آسان لَگہِ ہا دولہٕ وٕچھان۔ زَن چھِ مےٚ آسان 50-60 نفر ژھٕنمٕتۍ مٲرِتھ نہ، تِتھ پٲٹھۍ چھِ آسان دولہٕ وٕچھان۔ بہٕ نہ حظ چھُس پَتہٕ گژھنٕے، بہٕ چھُس دَپان، یُتھ وۄنۍ یِمَن میون تھۄتھٕے گژھِ، بہٕ پَرٕ گَرے نٮ۪ماز۔ نہ، وۄنۍ ییٚلہِ اَکہِ دۄہ گوٚوُکھ تہٕ 10 دۄہَن بیوٗٹھُکھ گَرے۔ اَہَن، وٕچھنی تہٕ تیٚلہِ کیٛاہ؟ بَلاے توتہِ اوسُکھ ییٚتہِ ماہِ مُبارکَس نٮ۪مازٕے پَران۔ ژےٚ نِنی اَتھ ماہِ مُبارکَس تہِ نٮ۪مازٕے۔ گۄڈٕنِکٮ۪ن دۄن ترٛٮ۪ن دۄہَن کوٚرُتھ ژےٚ واو۔ مےٚ دوٚپ، بَس زہرنٮ۪تھ، آز دَرٮ۪کھ رٮ۪تُک رٮ۪تَے۔ مگر مےٚ ما چھِ پَتہٕے، منٛزَے لَگٮ۪کھ ژٕ ڈامب۔ مےٚ کوٚرُن پھلٲنۍ چیٖزَس دود تہٕ پِستٲنۍ تانَس دود۔ تو یِمو چھُے لَگہِ ہا بَلاے ٲخرَس منٛز پَتہٕ یِم جواب دِنۍ۔ اَہَن، أسۍ کیٛاہ وَنوے؟ پَنٕنۍ پَنٕنۍ قبر سارنٕے۔ ییٚمِس اِنسانَس خۄش گژھِ تہٕ بیٚہہ۔ اَہَن، مۄکلے 20 دۄہ۔ یِمَن 20 دۄہَن درٛاوا کینٛہہ، درٛاوو کینٛہہ؟ بہٕ مَرٕ سا وۄنۍ یِمَن 20 دۄہَن روزدَر بیٚہنہٕ سۭتۍ۔ بیٚیہِ چھُم پرٛیشَر دَوا لَگٮ۪س سۭتۍ۔ ہتے ساجا، نَے ژٕ نَے گٔیَکھ آز دۄہَس نٔنی، تُہۍ ٲسٕکھ میٚژِ پھٔلۍ پٲٹھۍ شاٹٕے گٔمٕژ۔ تہٕ بہٕ ہاے آیَس وۄنۍ، مےٚ دوٚپ گۄڈٕ یِمہٕ بہٕ ژیٚے نِش، گۄڈٕ وَنَے بہٕ ژیٚے۔ تہٕ بہٕ ہاے ٲسٕس دَپان، وۄنۍ روٗد عیٖز 10 دۄہ، وۄنۍ کَرو کٲم، أسے گژھو پَلو اَننہِ۔ تہٕ اورَے چھِ لَگے ساروٕے زَنانو پَلو أنمٕتۍ، اَتے روٗد ژٕ تہٕ بٕے ہوت۔ اَہَن أسۍ تہِ ہاے گژھو، تہٕ مےٚ ہاے مِلنٲوٕے صُبحٲے لَگے حبیٖبَس سۭتۍ لَڑٲے۔ مےٚ دوٚپُس، ژٕ دِکھا پونٛسہٕ کِنہٕ کِہیٖنۍ نہٕ؟ اورٕ أنۍ آمَن تہٕ گامَن پَلو، اَتہِ چھِ اَسے اَننَے۔ تہٕ گژھو وۄنۍ تیٚلہِ صُبحن دۄنوَے زَنہِ تہٕ اَنو۔ تۄہہِ لَگہِ کیٛاہ وَنَے؟ بہٕ ہاے ٲسٕے لَگہِ دۄہَس اوٗرۍ۔ یَتھ اوس نہٕ اوٚبرٕ اوٚبرٕے نہٕ۔ مےٚ دوٚپ، وۄنۍ نَتہٕ وۄنۍ، وۄنۍ نَتہٕ وۄنۍ لَگہِ روٗد۔ بہٕ ہاے گٔیایَس وارِ تامَتھ، مےٚ دوٚپ، لَگہِ، بہٕ وَلہٕ رازما پھَلہِ جورا۔ تۄہہِ لَگہِ وۄنۍ، وۄنۍ آیَم تہٕ حرامَے پٮ۪وان چھُ کینٛہہ۔ تۄہہِ گژھٕ ہَو نہ تیٚلہِ کیٛاہ؟ مےٚ دوٚپ، یَتھ پیٚیہِ روٗد ووٗد، اَتے مۄکلاوٕ ہا یِم کامہِ تہٕ گژھٕ ہا پَتہٕ لَگے بَلاے پَلو اَننہِ۔ تۄہہِ مےٚ نَے ووٚنُے وٕنہِ غنیَس، تۄہہِ وَلہٕ وَنَس بہٕ تہِ۔ اَہنہِ، سُہ چھُ وٕنکٮ۪ن نار چھَکان لَگہِ۔ تٔمۍ چھُ جٔجیٖر چِلِم رٔٹمٕژ ٲسَس منٛز، کیٛاہ مت وَنتہٕ۔ اَہنہِ، دُہُک اوسُس چَنَے، بَتہٕ کھیوٚنٕچ تٲر تہٕ بَس۔ تٔمۍ رٔٹٕے لَگے جٔجیٖر چِلِم ٲسَس منٛز تہٕ بَس۔ سُہ چھُے ہٮ۪وان تَتھ دَمہٕ دَمہٕ۔ وٕچھو کیٛاہ وَنہِ۔ اَدَے تُلہِ، ٹھیٖک ہے چھُ تیٚلہِ، وَنہِ ژٕ تٔمِس نہ، رَٹہِ سُہ ژٕ تہِ رۄپیَس 5-6 ساس نہ، تہٕ أسۍ ہے اَنو تِم دوٗر، چھِ آز لَگے آمٕتۍ، تہٕ تِتھۍ رٕتۍ دوٗر، بیٚیہِ اَنو چٲنِس جانَس خٲر ٲسِن فِراک یَزار، پھٮ۪رَن یَزار، تہٕ رٕتۍ رٕتۍ چیٖز ہے چھِ آز آمٕتۍ، بیٚیہِ اَنَے بہٕ سٹوٗل اَکھ زٕ نہ، مےٚ نہ چھُ وۄنۍ یِمَن آیہِ یِمَن سکارفَن منٛز، وۄنۍ اَنَے بہٕ رٕتۍ پَہمَتھ سٹوٗل۔ بیٚیہِ اَنو یہِ میک اپ سامانہ ویک اپ سامان۔ اَہنہِ ٲخٕر عیٖدے چھِ یِنہٕ واجِنۍ۔ تۄہہِ لَگہِ کیٛاہ عیٖد مَناوو؟ اَہنہِ أسۍ ہے وۄنۍ قبرِ ہِنٛدٮ۪ن بَچھَن پٮ۪ٹھ وٲتمٕتۍ، ژٕ چھَکھ دَپان أسۍ اَنو وٕنہِ تہِ پھِم۔ اَہنہِ تھوڑا آس منٛدچھان، یہِ ہَے چھُ وۄنۍ لۄکچہِ لۄکچہِ اگر اَنٮ۪کھ بَلاے دِس۔ اَہنہِ أسۍ ہے وۄنۍ بٕجیمژٕ۔ تہٕ بیٚیہِ لَگہِ ہا وٕچھُتھ نا اوترٕ مورُکھ سُہ ایرانُک لیڈر بِچور تَے واے۔ اَہنہِ کٔشیٖرِ ہِنٛدے تٔمۍ سٕنٛدسٕے گامَس منٛز۔ کٔشیٖرِ ہِنٛدۍ نَے مَنایَن نٮ۪صٕب عیٖدٕے تٔمۍ سٕنٛدِ غمہٕ موٗجوٗب۔ سُہ گوٚو شہیٖد بِچور، تَمے مَنایَن نہٕ عیٖدٕے۔ اَہنہِ اَدٕ چھِ أسۍ گامٕکۍ، تیٚلہِ تہِ ہَے چھُ اِنسانیت کینٛہہ چیٖز آسان۔ تۄہہِ وۄنۍ اَنو فِراک یَزار، پھٮ۪رَن یَزار تہٕ ژٕ چھَکھ دَپان وۄنۍ اَنو أسۍ پھِم، وۄنۍ اَنو أسۍ کیٛاہ تام کیٛاہ تام۔ تہٕ یہِ نہ حظ چھُنہٕ پَتہٕ گژھان بٕجَن زَنانَن پٮ۪ٹھ جان۔ تہٕ کیٛاہ گوٚوُے ژےٚ ساجا؟ وٕچھ وَنان کٕم کَتھٕ چھَکھ ژٕ؟ ژٕ چھَکھ دَپان أسۍ چھِ وۄنۍ بٕجیمژٕ۔ اَہَن تَمیُک مطلب کیٛاہ گوٚو؟ تہٕ آزَے چھُ ماڈٲرٕن زمانہٕ، آزَے چھُ بدل وقت۔ سانہِ وقتہٕ ہاے اوس بدل ٹایم، آز چھُ بدل۔ سانہِ وقتہٕ ناے ٲسۍ یِم توٚتمہٕ وۄتمہٕ کِہیٖنۍ۔ اَہَنہِ اَسہِ ناے اوس پَنُن بُتھ یِوان وٕچھنہٕ، شیٖشہٕ کھٔنٛڈ ناے ٲس۔ بہٕ ہاے ٲسٕس پَتہٕ چَندَس منٛز تھاوان أڑ کھٔنٛڈَن، پَتہٕ ٲسٕس منٛزٕ منٛزٕ وٕچھان تَمے سۭتۍ پَنُن بُتھ۔ نَے آزَے چھِ نٔیی نٔیی چیٖز۔ آز نَے چھُ یِوان اِنسان پرٛزناونہٕ، ییٚلہِ سُہ کرٛیمہٕ چھُ لاگان بٕتھِس مَتھنہٕ۔ تَے اورَے چھِ لَگہِ ہا بَلاے 60 وُہٕرۍ بٕجہِ مَتھان، کَران میک اپ، مَتھان پھِم۔ اَہَنہِ ژٕ چھَکھ دَپان زہرٮ۪تھ، اورَے چھُ آسان سۄرمہٕ لٲگۍ لٲگۍ بٕجَن زَنانَن۔ توتہِ أسۍ وٕنہِ لۄکچے چھِ، نَے أسۍ کٕم بٕجہِ چھِ وٕنہِ؟ وۄنۍ پٔژھۍ چھِ یِوان، زامتٕرۍ زٕ یِن، اَہَنہِ تِہِنٛدۍ گَرِکٮ۪ن تھوڑا بہت گوٚژھ نہ اِنسان۔